مٲنٛزِ راتھ چھِ آسان، اَمہِ دۄہ چھِ یِوان لٔڑکَس تہِ حظ مٲنٛز لاگنہٕ اور بیٚیہِ چھِ یِوان لٔڑکی تہِ مٲنٛز لاگنہٕ۔ خانٛدرُک حصہٕ چھُنہٕ مٲنٛزِ راتھ بالکل تہِ کِہیٖنۍ۔ اور سۄ تہِ سانہِ کٔشیٖرِ ہٕنٛز مٲنٛزِ راتھ، یَتھ اندر مرد و زنان دعوت چھِ یِوان دِنہٕ، یَتھ اندر باضٲبطہٕ طور راتس چھکُر چھُ نژان آسان، یَتھ منٛز باضٲبطہٕ طور ویڈیو شوٗٹنگ چھِ گژھان، یَتھ منٛز باضٲبطہٕ طور سانہِ بالغات تہٕ نابالغات بچی ڈسکو ڈانس چھِ کران، سۄ رباب تہٕ شرابٕچ محفل چھِ آسان لٔگِتھ، یَتھ منٛز چھُ مرد و زنان ہُنٛد اختلاط گژھان۔ چھُ أکِس گژھن وول آسان، مگر حیا چھُ ساسہٕ بزن کورٮ۪ن تہٕ لڑکن ختم تہٕ برباد گژھان۔ مزید ویڈیوز سے مستفید ہونے کے لیے مفتی مبارک احمد صاحب القاسمی کی چینل کو لازمی سبسکرائب کریں اور بیل نوٹیفکیشن کو بھی دبائیں۔ نحمده ونصلي على رسوله الكريم، اما بعد۔ محترم سامعین و ناظرین، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ امید چھِ کہِ تمام حضرات آسن بخیر و عافیت۔ اللہ پاک تھٲیِن تمام حضراتن صحت و سلامت۔ چونکہ اَسہِ کوٚر پوڈکاسٹُک سلسلہٕ شروع، ییٚمِکۍ زن اَسہِ گۄڈٕنِکۍ مہمان خصوٗصی حضرت مولانا مفتی مبارک احمد قاسمی صاحب دامت فیوضہم العالیہ چھِ، یِمن پرٛژھو أسۍ کینٛہہ سوالات اور یِم دِن یِمن سوالاتن ہٕنٛدۍ جواب۔ تو السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ تو حضرت مفتی صٲب، تُہنٛدِس خدمتس منٛز روزِ گۄڈٕنیُک سوال یہِ کہِ دینِ اسلامس منٛز کیٛاہ چھِ نکاحٕچ حیثیت اور ضروٗرت؟ اتھ کٔرۍتو اتھ مسلس سوالس وضاحت حض۔ بسم اللہ الرحمن الرحیم۔ دینِ اسلامس متعلق چھُ سون اکھ نظریہ، یہِ چھُ عالمگیٖر مذہب۔ اتھ تحت یِم قوم تہِ روزان تہٕ بسان چھِ، تِمن تمامن ہٕنٛز ضروٗرت اور تِہنٛز زندگی کِتھ کٲٹھۍ گژھِ بسر گژھٕنۍ، یِمن تمامن چیٖزن متعلق چھِ شریعتن مکمل رہنمٲیی کٔرمٕژ۔ چوٗنٛکہِ نکاح تہٕ خانٛدر، یتھ چھُ اصل ناو ازدواجی زندگی۔ بِلکُل حض۔ ازدواجی زندگی پٮ۪ٹھٕے چھُ یہِ کائنات قٲیِم تہٕ دٲیِم۔ ییٚمہِ ساتہٕ اِنسانن ہٕنٛز نسل بڑِ برونٛٹھ کُن، یتھ کائناتس چھُ شوٗب۔ اگر یہِ نسل پٔچ نہٕ برونٛٹھ کینٛہہ، کائناتس چھُنہٕ کٕہٕنۍ تہِ باور تہٕ کٕہٕنۍ تہِ مقام۔ تو عقلی اعتبار تہِ چھُ أکِس اِنسانس خانٛدرٕچ ضروٗرت، کیٛازِکہِ اللہ پاکن چھُ اِنسانس اندر اکھ جنسیتٕچ قوت تہٕ جنسیتٕچ ضروٗرت تھٲومٕژ۔ ییٚلہِ کُنہِ چیٖزٕچ ضروٗرت موٗجوٗد آسہِ، تتھ ضروٗرتس گژھِ علاج تہِ موٗجوٗد آسُن۔ اگر بۄچھِ اِنسانس لگان چھِ، نیٚبٕرۍ کِنۍ آسہِ بۄچھِ مِٹاونٕکۍ تِم تمام چیٖز موٗجوٗد۔ اِنسانس چھِ ترٛیش لگان، ترٛیش مِٹاونٕکۍ آسن تمام اسباب موٗجوٗد۔ یِتھے کٲٹھۍ چھُ تکویٖنُک اکھ حصہٕ، اللہ رب العزتن چھُ اِنسانن اندر اکھ جنسیتٕچ اکھ ضروٗرت تھٲومٕژ۔ یہِ ضروٗرت پوٗرٕ کرنہٕ خٲطرٕ چھُ دینِ اسلامس اندر فلسفۂ نکاح اور خانٛدرُک قانوٗن برونٛٹھ کُن یِوان۔ لیکن یُس یہِ خانٛدرُک معاملہٕ یا نکاحُک معاملہٕ چھُ، اتھ اندر چھُ بہتریٖن طریٖقہ کار سادگی۔ حضرت رسول اللہ علیہ الصلوۃ والسلام فرماو، "اعظم النکاح برکۃ، ایسرہ مؤونۃ۔" خانٛدرو منٛز تہٕ نکاح منٛز بہتریٖن خانٛدر تہٕ نکاح سُہ یُس بڑٕ سادگی سان یی اختیار کرنہٕ اور تَمِکۍ خرچہ جات آسن بڑٕ مختصر۔ اگر معاشرس اندر یُتھ مزاج آسہِ، تیٚلہِ بنہِ خانٛدر اور نکاح کرُن سانہِ خٲطرٕ بہتریٖن اکھ قانوٗن اکھ۔ دوٚیِم چیٖز، خانٛدر کرنُک یُس سلسلہٕ چھُ، یتھ أسۍ نکاح ونو، یہِ چھُ تمام حضرات انبیاء کرام علیہم الصلوۃ والسلام ہُنٛد مشترکہٕ سنت۔ ییٚتہِ یہِ عقلی ضروٗرت تہِ چھِ، نفسی ضروٗرت، تتہِ چھِ یہِ مذہبی ضروٗرت۔ لہذا اتھ معاملس اندر ہر کٲنٛسہِ انسانس پزِ جذبہٕ تھاوُن، بہٕ کرٕ خانٛدر، بہٕ کرٕ نکاح، مگر اتھ نکاحس اندر گژھِ مزاج تہٕ ماحول آسُن تی، یُس طریٖقہٕ ہیٚچھنٲے أسۍ حضرت محمد رسول اللہ علیہ الصلوۃ۔ لہذا یِمن چیٖزن ہُنٛد چھُ از حد زیادٕ لحاظ تھاوُن کہِ خانٛدر چھُ بڑٕ اہم چیٖز اکھ، یُس رسوماتو تہٕ رواجاتو نِش بالکل پاک تہٕ منزہ گژھِ آسُن۔ تو حضرت، تۄہہِ فرموو اتھ منٛز کہِ نبی علیہ الصلوۃ والسلامو فرموو، یوٗتاہ نکاحس منٛز سادگی آسہِ، تیوٗت چھُ تتھ منٛز برکت آسان۔ لیکن ییٚلہِ أسۍ پننٮ۪ن خانٛدرن کُن نظر چھِ تراوان یا یِم اَسہِ سوسایٹی منٛز خانٛدر لبنہٕ چھِ یِوان، وٕچھان کہِ تِمن منٛز چھِ رسومات، بدعات، مثال کے طور پر فضوٗل خرچ، کہِ یہِ کوٚتن تام چھُ، اتھ کوٗتاہ چھُ اسلام اجازت دِوان، اتھ کوٚتن تام چھُ اسلام اجازت دِوان؟ یہِ چھُ بڑٕ بدقسمتی تہٕ المیہ اکھ، ییٚمہِ ساتہٕ اَسہِ ییٚمہِ چیٖزُک عقیٖدٕ چھُ کہِ مذہب اسلام چھُ عالمگیٖر مذہب، تو یقیناً چھُ اَسہِ یہِ کتھ تہِ تسلیٖم کرٕنۍ، اسلامن آسہِ ہر کُنہِ چیٖز خٲطرٕ اصوٗل تہٕ ضٲبطہٕ تھٲومٕتۍ۔ کۄس عمل اور کُس چیٖز کِتھ کٲٹھۍ چھُ تۄہہِ کرُن۔ اگر غمی ہُنٛد ماحول آسہِ، اَمیُک حدوٗد کیٛاہ آسہِ؟ اگر خوشی ہُنٛد ماحول آسہِ، یہِ خوشی کِتھ کٲٹھۍ چھِ کرٕنۍ؟ کیازِ کہِ یہِ چھُ انسان سٕنٛدِس وجوٗدس سۭتۍ اکھ تقاضہٕ جُڑِتھ۔ ینہٕ پٮ۪ٹھ انسان چھُ، تنہٕ پٮ۪ٹھ چھِ یِم تقاضہٕ تہِ موٗجوٗد۔ تو حضرت رسول اللہ علیہ الصلوۃ والسلامن متعلق اگر امت مسلمُک عقیٖدٕ چھُ، تِم چھِ کامل پیغمبر۔ ٲخٕر کلمہٕ گو مسلمان، کلمہٕ پٔرِتھ کیازِ گژھن تِم بائی پاس اتھ جایہِ؟ زٕے چیٖز چھِ۔ یا تہٕ چھِ انسٲنیت عملاً ملحد بنیمٕژ، کہِ تِم چھِنہٕ حضور علیہ الصلوۃ والسلامن ہٕنٛدِس قانوٗنی شریعتس پٮ۪ٹھ مطمئن کینٛہہ۔ تیٚلہِ ہٮ۪کو أسۍ تِمن سیوٚد ؤنِتھ کہِ یہِ طبقہٕ ہسا چھُ بے دیٖن طبقہٕ۔ تِم ہٮ۪کہوکھ نہٕ أسۍ کُنہِ اعتبار تہِ مُسلمان زُمرس اندر دٲخل تہٕ شٲمِل کٔرِتھ۔ وگرنہ اگر خاندر کرن وول، نکاح کرن وول، مجلس منعقد کرن وول دیٖنِ اسلامُک دعویدار چھُ اور واقعتاً چھُ تہِ سُہ دعویدار، تیٚلہِ گژھن نہٕ کم از کم تِہنٛدِس خاندرس اندر رسومات تہٕ رواجات آسٕنۍ کینٛہہ حض۔ نہ حض، حالات چھِنہٕ وٕنکیٚس تِم کینٛہہ۔ کیٛاہ حالات بنے ییٖتیٛاہ زیادٕ سخت کہِ چانٮ۪ن رسوماتن چھُ زیادٕ عزت، زیادٕ قدر و قیمت بمقابلے حضوٗرن ہٕنٛدِس عزتس؟ العیاذ باللہ۔ کیٛاہ چٲنِس نیٚچوۍ سٕنٛدِس خاندرٕ کِس دستارس گوٚو تیوٗتاہ عزت بمقابلہٕ کہِ حضوٗرن ہٕنٛدِس یہِ ہسا دستارِ نبوتس روٗد نہٕ عزت؟ اگر یہِ انسان واقعتاً مومن چھُ تہٕ یِم چیٖز کتہِ آے؟ پتہ چلا یُس مومن آسہِ، تِہنٛدِس خاندرس منٛز آسن نہٕ رسومات کینٛہہ حض۔ اور ییٚمِس خاندرس اندر رسومات آسن، رواجات آسن، وہ مومن ہو نہیں سکتا۔ لیکن یِم کتھٕ چھِ چوٗنٛکہِ معاشرتی اعتبار تھوڑا یہِ چھِ گژھان، عوامس چھنہٕ یِم چیٖز زیادٕ قبوٗل۔ کینٛہہ حض۔ تتھ چھُ بُنیٲدی وجہ، یِم چھِنہٕ پننِس معاشرس قٲبِل رسول اللہ علیہ الصلوۃ والسلام سمجھان۔ سمجھان کینٛہہ۔ ییٚمہِ ساتہٕ أسۍ عملاً وٕچھان چھِ، حضوٗرو کٔرۍ پنٕنۍ نکاح تہِ، اور اکھ زٕ نہٕ کینٛہہ، 11 نکاح کٔرۍ حضرت رسول اللہ علیہ الصلوۃ والسلام۔ اور پننٮ۪ن اولادو منٛز، پننٮ۪ن دخترِ نازنیٖنن ہٕنٛدۍ نکاح کٔرِکھ، ژور کورِ آسہٕ، ژور بچی آسہٕ محمد عربی علیہ الصلوۃ والسلام۔ تمہِ علاوٕ حضرات صحابہ مکہ مکرمس اندر اور حضرات صحابہ مدینہ منورس اندر کیٛاہ نکاح گٔے نہ، یِمن نکاحن ہٕنٛز اطلاع رسول اللہ علیہ الصلوۃ والسلام پانہٕ تہِ لٔج یا کینٛہہ نکاح پرنٲے تہِ رسول رحمت علیہ الصلوۃ والسلامو؟ کیٛاہ کُنہِ جایہِ کُنہِ رواجُک، کُنہِ رسمُک، امہِ طریٖقُک انکشاف أتھۍ یِوان؟ بالکل چھُنہٕ یہِ ہسا أتھۍ یِوان۔ کینٛہہ حض۔ پتہ چلا یِم أزکِس ماحولس اندر یِم نکاح گژھان چھِ، یِم چھِ شریعت کِس مزاجس اور رسول اللہ علیہ الصلوۃ والسلامن ہٕنٛدِس شفقتس اور تِہنٛدِس رحمتُلِس قانوٗنس بالکل مدِ مقابل اکھ بٔڑ بار بغاوت۔ امہِ کھۄتہٕ بوٚڑ بار نۄقصان یُس معاشرس اندر چھُ یہِ چیٖز، یِمن نکاحن چھنہٕ زیادٕ پایدٲری آسان کینٛہہ۔ آز چھِ أسۍ وٕچھان، سون مول موج چھُ وٕچھان، اتھ دۄہس پٮ۪ٹھ چھِ واریاہ زیادٕ رسوم و رواجات، ییٚمہِ سۭتۍ اللہ تعالیٰ سُنٛد دیٖن پامال یِوان کرنہٕ۔ ییٚلہِ اللہ تعالیٰ سُنٛد پوٚز دیٖن یی پامال کرنہٕ اور یہِ رشتہٕ بچہِ، این خیال است محال است و جنون۔ لہذا سانٮ۪ن رشتن یُس پھُٹنُک اکھ بُنیٲدی وجہ چھُ بنان، یہ طلاق کا معاملہ تو بعد میں ہے، اتھ چھُ پھُٹراونُک اصل بُنیٲدی وجہ گژھان، اتھ خوشی ہٕنٛدِس ماحولس اندر چھُ ناراض یِوان کرنہٕ حضرت محمد رسول اللہ علیہ الصلوۃ والسلام۔